وٕنکیٚنَس چھُ خرچاوُن، وٕنکیٚن چھُ پَنُن پان تھکراوُن۔ مال چھُیا ژےٚ مال؟ تَلا مال خرچاو، یا خرچاو یارا، یا لگی بکار، یا ہٹایی دُنیاہَس منٛز یِم بلاے آسنَے، مُصیٖبت آسنَے۔ بنی اسرائیلس منٛز ٲس خاتوٗن اکھ، أمِس اوس بچہِ، یہِ چھِ پکان، أمِس چھُ پانس سۭتۍ سُہ۔ یہِ چھِ پکان، بہٕ چھا بھیڑیا، رام ہوٗن آو۔ ییٚمہِ ساتہٕ أمۍ رام ہوٗن وٕچھ نا، یہِ گابرے، یہِ کھوٗژ، کمزور دِل چھِ آسان، أمِس پیوٚو اَمے ساتہٕ بچہِ ؤسۍ۔ بھیڑیا آو، رام ہوٗن آو، أمۍ تُل بچے ٲسس منٛز، یہِ درٛاو۔ ہے، أمۍ دوٚپ دِل سان، ہے خدایا، یہِ کیٛاہ گوٚو؟ بچہِ نیُن، یہِ چھَنہٕ سہل کتھ۔ أمۍ ووٚن دِل سان، ہے خدایا۔ اَمے ساتہٕ سوٗز اللہ تعالیٰ ہن اکھ فرشتہٕ اِنسٲنی صوٗرتس منٛز۔ یہِ ووت بۄن کُلہِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ برونٛٹھ أمۍ رام ہوٗنۍ وٕچھ، کُس تام اِنسان گوٚو مےٚ تھوٚد حٲضِر، یہِ کھوٗژ، أمِس گٔے گھبراہٹ، بچہِ پیوٚو پتھر۔ ییٚمہِ ساتہٕ بچہِ پیوٚو پتھر، ہُمۍ تُل بچہِ، روٚٹُن کیٛاہ پانس سیٖنس سۭتۍ، دوٚپنس، اے جوانا، ژٕ کُس چھُکھ؟ ژٕ آوُکھ آز مےٚ مسیحا بٔنِتھ۔ دوٚپنس، بہٕ چھُس اللہ تعالیٰ سُنٛد فرشتہٕ۔ دوٚپنس، سُے گوٚو ٹھیٖکھٕے۔ دوٚپنس، بوز، بہٕ کیٛازِ سوٗزُس اللہ تعالیٰ ہن؟ اَکہِ دۄہ ٲسٕکھ ژٕ گرس منٛز، ژےٚ آوُے سٲیِل دروازس پٮ۪ٹھ۔ دوٚپنَے، مےٚ دِ اللہ تعالیٰ سٕنٛدۍ نٲے ژوٚٹ، یۄس کھٮ۪وان چھکھ۔ ژےٚ اوسُے وۄنۍ سۄ پانس کھیٚنۍ سۄ ژوٚٹ، ژےٚ کٔڑٕتھ ٲسہٕ منٛز نٮ۪بر۔ دوٚپُتھ، بہٕ کھٮ۪مہٕ پتہٕ تہِ، بہٕ دِمہٕ أمۍ سٕے سٲیِلس۔ تَمہِ ساتہٕ کٔڑٕتھ ژےٚ ٲسہٕ منٛز ژوٚٹ نٮ۪بر، دِژٕتھ أکِس سٲیِلس۔ وٕنکٮ۪ن کوٚڑ اللہ تعالیٰ ہن تَمہِ صدقہٕ کہِ برکت أمِس بیڑیاہس منٛز چون بچہِ نٮ۪بر، کوٚرنَے ژےٚ حوالہٕ۔ یہِ گوٚو دُنیاہَس منٛز صدقُک انعام۔ دُنیاہَس منٛز صدقہٕ چھُ بلاے ژھٕنان دفع کٔرِتھ۔